البتہ مسلہٕ چھُ یُس یہِ ہلال صٲبن یہِ چرکٲرۍ لگٲو، یہِ چھُس بہٕ رضوی صٲبُن لفظ کران بیان، نتہٕ چھُ مےٚ باسان یہِ لفظ یہِ چھُ گوٚو۔ یُس یِمو یہِ چرکٲرۍ لگٲو، مےٚ ہسا آو وننہٕ، ژٕ نہ حظ ییٖزِ تور کینٛہہ۔ کیازِ؟ دیوبندۍ چھِ ونان، ہلال صٲبس سۭتۍ ہٮ۪کو نہٕ أسۍ مناظرہ کٔرِتھ۔ ارے بھائی، بہٕ چھُس دپان، اگر فاضلِ بریلوی احمد رضا خان صٲب تہِ آسہِ ہا، مبارک اوس یتھ چیٖزس یژھان، بہٕ یِمہٕ ہا تِمن برونٛٹھ کُن۔ مبارکس چھِ ییٖژاہ غٲرت، الحمدللہ۔ یُس مکتبہ فکرِ بریلوی میں زانان چھِ، ان کو پتہ ہے کہ مبارکُن معیار کیٛاہ چھُ۔ یہِ چھُس نہٕ بہٕ فخرن ونان کینٛہہ، یہ ان کو تسلیم ہے۔ بلکہ بہٕ ہٮ۪کہٕ تۄہہِ برونٛٹھ کنہِ یِم چیٖز تہِ أنِتھ، ییٚمہِ ساتہٕ بریلوی مکتبہ فکرو پننٮ۪ن مشورن منٛز یہِ چیٖز تہِ ذِکِر کوٚر، کاش اَسہِ بریلوین مفتی مبارکس ہیوٗ عالم آسُن، أمِس تھاوو أسۍ سۄنہٕ سُنٛد تاج تہِ کلس پٮ۪ٹھ۔ اگر مےٚ سۄ ریکارڈنگ پگاہ برونٛٹھ کُن أنۍ، تَمہِ ساتہٕ کیٛاہ ؤنِو؟ اور ذمہ دار علماہو کٔر یہِ کتھ بیان، یہِ چھُ یِمن پانس تہِ تسلیم، الحمدللہ۔ یہِ نفر کُس چھُ؟ یہ فخر کے لیے نہیں، تحدث بالنعمت کے لیے۔ ہلال کیٛاہ چھُ ونان؟ مےٚ آو وننہٕ، اگر ہسا ہلال صٲب تیٚلہِ یِمن مناظرہ۔ مبارک ہے 9:30 پٮ۪ٹھٕے اوس بِہِتھ، تتہِ نَے کٕہٕنۍ اوس۔ عارف صٲب اوسا تتہِ کانٛہہ؟ کوئی نہیں وہاں تھا۔ تُہۍ پرٛژھِو ارشاد صٲبس، تُہۍ پرٛژھِو مدثر صٲبس، وہ بعد میں آئے۔ تُہۍ دٔپِو وۄنۍ یہِ کتٮ۪ن چھُ لیکھِتھ؟ یِوان کٔر نہ مدثر صٲبنٕے صلاح، کٔر نہ سلام کِنہٕ انہوں نے پھر خود بھی تعارف بھی دیا ہے، أسۍ حظ آے پتہٕ، گۄڈٕنیتھ ٲسۍ یِمے موٗجوٗد۔ ہلال صٲبس چھُنہٕ پَیی، اگر مالہٕ ترٛاونہٕ وِزِ اوس سُہ تٔتھی، أمِس ووٚن، سُہ کتہِ آو؟ سُہ زٔمیٖن پھوٚٹا؟ سُہ آسمان پھوٚٹا؟ سُہ کَنہِ پھوٚٹا؟ سُہ کپٲرۍ درٛاو؟ دوستو، ژٕ چھُکھ کالہٕ پٮ۪ٹھٕے موٗجوٗد۔ ییٚلہِ أسۍ ژےٚ پتہٕ ہمسایہِ گٔری ہٕنٛدۍ تِم شوٲہِد تہِ انہوے، ییٚلہِ ہمساے ونہِ تو یہِ کالہٕ پھلٲنۍ اَسہِ نِشٕے اوس بِہِتھ، پتہٕ کیٛاہ ونکھ ژٕ قومس؟ کۄس ترٛٹھا ونہِ ہٮ۪کھ پتہٕ؟ لہذا یِم ٹارٕ شوٚبن تُہنٛزن مجلسن منٛز، کۄکر ناگ گٔژھِتھ کٔر یِمو پتہٕ بیٛاکھ گُستٲخی، ہُہ تہِ چھُ کٲفِر، یہِ تہِ چھُ کٲفِر، یہِ تہِ چھُ کٲفِر، یہِ تہِ چھُ کٲفِر۔ دوستو، یِہوٚے کتھٕے چھِ أسۍ ونان۔ حق و باطل کی پہچان، اس میں کتاب موجود، وہ میرے پاس موجود ہے وہ کتاب، چھوٹا سا رسالہ۔ 2006 منٛز ادارۂ تحقیقات اسلام آباد، تِمو کوٚڑ کٔشیٖرِ منٛز یہِ رسالہٕ، مُفتس منٛز کوٚرُکھ تقسیٖم، ساسن منٛز، 2006 میں، یتھ منٛز تِمو لیوٚکھ، اہل حدیث تہِ کٲفِر، جماعت اسلامی تہِ کٲفِر، دیوبند تہِ کٲفِر، اہل سنت تہِ، یِم تہِ مکاتب فکر، تِمن پٮ۪ٹھ لوٚگُکھ کفرُک فتویٰ۔ یہاں زمین کو جو ہے اختلافی، یہاں کے معاشرے کو، یہاں کے امن و امان کو جس قوم نے برباد کیا ہے، وہ یہ لوگ، وہ یہ لوگ ہے۔ أسۍ ٲسۍ تیٚلہِ تہِ دَپان قومَس روٗزِو خاموش، پٔکِو، پٔکِو، کٔرِو کٲم۔ اب کل تک یہ رسالوں کے اندر یہ باتیں لکھتے تھے، آز یِم سوشل میڈیاہَس۔ تَمہِ ساتہٕ کیٛازِ ییٚتِکۍ لُکھ وَنان امن و امان گوٚو خراب؟ ارے بھائی، چانہِ ماجہِ بدرتھ کڑنہٕ، ژٕ دِکھ نہٕ جواب کینٛہہ، ژٕ چھُکھ بے غیرت۔ کیٛازِ کہِ ژٕ چھُکھ پانہٕ أنٛدرٕ کَنۍ ماجہِ لٮ۪کہٕ کڑان، ژٕ کِتھ کٔنۍ دِکھ تَتھ جواب؟ لیکن ہم کیوں جو ہے بے غیرت بنے؟ أسۍ چھِ ہر وقت یژھان امن و امان رہے، لیکن امن و امان چھُ أسۍ تِتسٕے کالس محبوب، ییٖتِس کالس یہِ ہسا اسلامس تکلیف واتہِ نہٕ۔ ییٚلہِ اسلامس زکھ واتہِ تُہنٛدِ امن و امان سۭتۍ، وہ امن و امان نہیں ہے۔ تُہۍ چھِو پنُن سسٹم یژھان بچاوُن، اسلام کے سسٹم کو آپ جو ہے زمین بوس کرنا چاہتے ہو۔ اور اتھ منٛز چھُ کُنہِ ساتہٕ شعوٗرن غٲر شعوٗرن یِم سٲنۍ تہِ تِم حضرات تہِ گژھان اُکُن، یِمن نہٕ گۄڈٕنیتھ پننہِ پانٕچ پاے تہِ آسان کہِ اَسہِ کیٛاہ چھُ وَنُن تہٕ کیٛاہ چھُ کَرُن آسان۔ پتہٕ آسان بیٚیہِ گنٹہٕ بعد فون کران، مُفتی صٲب، أسۍ حظ چھِ معٲفی ہٮ۪وان۔ معٲفی کِس؟ ییٚلہِ 20,000 ژےٚ ووٚنُتھ، نہ حظ، یہِ گوٚو نہٕ ٹھیٖک کینٛہہ۔ مےٚ تہِ وَن تی، نہ حظ، ژےٚ کوٚرُتھ غلط۔ کر غٲرت، ژٕ وَن سیوٚد، نہ حظ، ژےٚ حظ کوٚرُتھ غلط۔ مےٚ کیٛاہ چھُکھ وَنان، نہ حظ، میٛانہِ طرفہٕ گوٚے ژےٚ مُبارک باد۔ لُکن چھُکھ زیٖر دِوان، نہ حظ، أمۍ کوٚر غلط۔ اب آپ سے بڑھ کر منافق کون؟ مُبارکس چھُنہٕ یہِ ہن تگان، الحمدللہ۔ کیٛازِ یِم مےٚ اساتذہ چھِ روٗدۍمٕتۍ، ان کی تاریخ واضح ہے۔ تِمو کٔر جیل تہِ پسند، وہ اندر گئے۔